چارٕ کری اُمتی گۄناہگار۔ ناوِ سانہِ تارِ سون پیغمبر۔ اللہ صلی علیک یا رسول۔ یا حبیب، تھوٚد وۄتھن یِم پتھر پیٚمٕتۍ آسن، یوٚت علمدارِ سون پیغمبر۔ اللہ صلی علیک یا رسول اللہ وسلم علیک یا۔ یس گۄناہگار سی نِیَن نارس، تس پتے لارِ سون پیغمبر۔ اللہ صلی علیک یا رسول اللہ۔ مۄکلٲوِتھ انٮ۪س شفاعت سۭتۍ، لولہٕ تس گارِ سون پیغمبر۔ اللہ صلی علیک یا رسول اللہ وسلم علیک یا حبیب۔ جنتس کُن ییٚلہِ قدم ترٛاوان، اُمتس پرٛارِ سون پیغمبر۔ اللہ صلی اُمتس کری شفاعت کبریٰ، دارِ وشیہارِ سون پیغمبر۔ وَسہِ تھاو مایہِ اے شمس مقبل، اسہِ تتی ژارِ سون پیغمبر۔ اللہ صلی علیک یا رسول اللہ وسلم علیک یا۔ گۄناہگار اُمتی لیوٗکھنم جبینس، حوالے چھُس بہٕ ختم المرسلینس۔ اللہ صلی یا رسول اللہ، سلام علیک یا۔ یہِ بر قولِ ایمان کُنی خاطر۔ اگر دعوتم رد کُنی ور قبول، بنو دست دامان آل رسول۔ اللہ صلی علیک یا رسول اللہ، سلام علیک یا حبیب۔ سانہِ ذمہٕ وار یا رسول، سون کر حض چار یا رسول اللہ۔ اللہ صلی علیک یا رسول اللہ، وسلم علیک یا حبیب۔ لي خمسة أطفئ بها حر الوباء الحاطمة، المصطفى والمرتضى وابناهما والفاطمة. الحمد لله، الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وصحبه وأهل بيته أجمعين. اللهم أعنا على ذكرك وشكرك وحسن عبادتك. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك. پروردگار عالمین، سٲنۍ حٲضری کر قبول۔ یا ربا، مقبل مقبول صٲبُن یہِ نعتیہ کلام پرُن کر قبول۔ پروردگار عالمین، اہل بیت اطہارن ہُنٛد ذکر کرُن کر قبول۔ تِہنٛدِ وسیلہٕ سٲنۍ سٲری دعا کر قبول۔ کریم ذوالجلال خدایا، تِہنٛدِ وسیلہٕ سٲنۍ سٲری خطا تہٕ گۄناہ کر معاف۔ سانٮ۪ن سارنٕے خطاہن تہٕ غلطین کر درگزر۔ پروردگار عالمین، یتھ جماعتس منٛز گۄناہ بغٲر یۄس یہِ حاجت تس تہِ روا۔ رب العالمین، یِم یتھ منٛز بے اولاد، تِمن سوز اولاد۔ یِمن سوٗزمٕتۍ چھِ، تِمن ہاو تِہُنٛد بہار۔ یِمو سوال دعاہٕچ ذمہ دٲری تھٲو، تِمن سٲیلن ہٕنٛدۍ حاجت روا، تِہنٛزن عرضین دستخط، تِہنٛزن پریشٲنین حل، تِہنٛدٮ۪ن مشکلاتن حل۔ عظمت والہِ ذوالجلال خدایا، یہِ بستی تھاوُن سلامت، یہِ علاقہٕ سلامت، یِم علماء سلامت، یِم بزرگ تھاوُکھ سلامت، یِم وقتِ پیری، یِمن دستگیری، یتھ علاقس کر پنٕنۍ یٲری، ملکِ کشمیرس پنٕنۍ یٲری، عرب و عجم مسلمانن پنٕنۍ یٲری، فلسطینس تہِ کامیٲبی، فلسطین کرُن آزاد، مولا فلسطین کرُن آزاد۔ پروردگار عالمین، کامیٲبی تہٕ کامرٲنی کرُکھ عطا۔ عرب و عجم مسلمانن ہٕنٛز علم تھاو بلند و بالا۔ پروردگار عالمین، ییٚلہِ اسہِ نِکھ، اسہِ تہِ نِزِ با ایمان، سکرات الموت سہل تہٕ آسان، کلمہ معظم تہِ بر زبان، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔